پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ عالمی سطرس پٮ۪ٹھ چھُ یہِ تشویش یِوان برونٛہہ کُن کہِ دُنیاہَس منٛز چھُ پرٛٮ۪تھ طرفہٕ بد امنی لبنہٕ یِوان تہٕ لُکن ہٕنٛز حق تلفی تہِ چھِ سپدان، مگر مُشکِلن حل تہٕ دادٮ۪ن دوا کرنہٕ بجایہِ چھُ تِہنٛدۍ دۄہ منٲوِتھ ذمہٕ دٲری پوٗرٕ کرنُک دعویٰ یِوان کرنہٕ۔ سُہ زن گوٚو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ سان دُنیاہکٮ۪ن مُختٔلِف حِصن منٛز لُکھ دہشت گردی نِش بچاونہٕ بجایہِ چھُ آز دُنیاہَس اندر امہِ دہشت گردی سۭتۍ مُتٲثِر سپدن والٮ۪ن لُکن سۭتۍ ہمدردی ہُنٛد اظہار یِوان کرنہٕ۔ ییٚمیُک مطلب گوٚو کہِ جبرٕکۍ شِکار لُکھ امہِ ظُلمہٕ نِش بچاونہٕ بجایہِ چھِ یِمن سۭتۍ ہمدردی سپدان، یعنی کہِ تِم چھِ یہِ دگ محسوٗس کران۔ ادٕ اوے چھِ أسۍ وٕچھان، ییٚلہِ نہٕ اتھ ظُلمس روٚٹ سپُد، پٔتمیو 76 ؤرِیو پٮ۪ٹھ چھُ بھارتی فوج مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جبرس کٲم ہٮ۪وان، ییٚتہِ لُکن ہُنٛد زٔمیٖن جایداد ملیامیٹ چھُ آمُت کرنہٕ۔ 1989 پٮ۪ٹھ یوکُن کٔرۍ بھارتی فوجن قریباً لچھ لُکھ شہیٖد، یتھ منٛز 22,959 خواتین مۄنڈٕ سپدے، ییٚلہِ زن 1,07,901 بچہِ یتیٖم آیہِ کرنہٕ۔ یِتھے پٲٹھۍ آو بیاصل بھارتی فوج کہِ طرفہٕ لُکن ہُنٛد کرورٕ بوٚد رۄپیُک زٔمیٖن جایداد تہِ تباہ کرنہٕ، ییٚلہِ زن عفت باب خواتینن پٮ۪ٹھ حملہٕ یتھ ریاستس منٛز بھارتی فوجُک جنگی حربہٕ چھُ بنیومُت۔ ژٮ۪تس گژھِ آسُن کہِ مُسلم دُشمن نریندر مودی سٕنٛدِس دورس منٛز آیہِ اتھ ظُلمس منٛز واریاہ تیزی۔ دوٚیمہِ طرفہٕ چھِ صحافین ہٕنٛدِ طرفہٕ یہِ ظُلم رپورٹ کرنہٕ بجایہِ صحافتس پٮ۪ٹھ پابندی تہٕ انسٲنی حقوٗقن ہٕنٛدۍ کارکُن چھِ جیلن اندر بند آمٕتۍ تھاونہٕ، تاکہِ دُنیا روزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ امہِ سنگین صورتحال نِش بے خبر۔ عالمی ادارن تہٕ ذمہٕ دار نفرن پزِ کٔشیٖرِ سان دُنیاہس اندر دہشت گردی سۭتۍ مُتٲثِر لُکن تِہنٛز سۭتۍ ہمدردی ہُنٛد دۄہ مناونہٕ بجایہِ مُتٲثِر علاقن ہُنٛد دورٕ کرُن، سنگین صورتحالُک جٲیزٕ نیُن تہٕ فاشسٹ نریندر مودیَس سان تمام ظٲلمن حساب ہیوٚن، تاکہِ دُنیاہس اندر سپدِ ظُلمس روٚٹ، ظٲلم یِن کاژِ رٹنہٕ تہٕ مُتٲثِر لُکن سۭتۍ سپدِ عملاً ہمدردی ہُنٛد اظہار۔